اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد وۄستاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ بچو، آز یُس اَسہِ سبق چھُ، اَتھ چھُ ناو سُنزل۔ یہِ چھُ دوٚیمہِ جمٲژ باپتھ۔ یہِ سبق نِبوو اَسہِ، مۄکلو پٔرِتھ۔ وۄنۍ چھِ اَسہِ اَتھ پٔتِس روٗدۍمٕتۍ سوال زٕ۔ اَکھ چھُ روٗدمُت یَتھ منٛز اَسہِ پوٗنٛژِم سوال، بیٚیہِ چھُ روٗدمُت یَتھ منٛز اَسہِ شیٚیِم سوال۔ تُہۍ تھٲیِو توجہ، بہٕ کیٛاہ وَنہٕ، بہٕ کیٛاہ پَرٕ، تہٕ اَتھ کُن تھٲیِو توجہ۔ تہٕ پیج نمبر 43، 43 صفہٕ کٔڑِو تُہۍ۔ گۄڈٕنیُک چھُ اَتھ منٛز، اَسہِ چھِ یِم کٔرۍمٕتۍ اَتھ منٛز وٲحد ناوُت، جمع ناوُت، تہٕ یِم چیٖز چھِ اَسہِ اَتھ مۄکلٲومٕتۍ۔ آز کَرو أسۍ اَتھ منٛز پوٗنٛژِم سوال۔ اَتھ منٛز چھُ اَسہِ وَنان لفظ یُس گۄڈٕنیُک چھُ، الف ڈبہٕ کٮ۪ن جملہٕ اَڑٮ۪ن سۭتۍ رلٲیِو بیٚیہِ أڑۍ مُنٲسِب لفظ تہٕ بنٲیِو معنی دار جملہٕ۔ یِم جملہٕ لیکھِو پننہِ کاپی پٮ۪ٹھ۔ گوٚو گوٚبرو، یُس اَسہِ یَتھ منٛز چھُ سوال نمبر پوٗنٛژِم، اَتھ منٛز چھُ اَسہِ اَکھ سایڈ الف، بیٛاکھ سایڈ چھُ بے۔ پَتہٕ چھُ وَنان یہِ سوال وول، دَپان چھُ، تۄہہِ چھُو سبق پَتہٕ کَنہِ پوٚرمُت، سبق پَرنہٕ پَتہٕ وٕچھاو أسۍ، تۄہہِ چھُوا یہِ ذہنَس منٛز روٗدمُت کِنہٕ کِہیٖنۍ نہٕ۔ اَتھ منٛز چھُ اَسہِ بِلکُل یُس سبق پَتہٕ کَنہِ اَسہِ پوٚر، یی چھُ یَتھ برٛونٛہہ کُن أمۍ اوٚنمُت۔ اَتھ چھِ وَنان، انگریزی پٲٹھۍ وَنان أسۍ میچ، اُردوٗوَس منٛز چھِ وَنان أسۍ ملا کر لکھیے، یعنی کہِ اَسہِ چھُ رَلاوُن الف سایڈُک بیٚیَس سۭتۍ، مگر معنی دار۔ معنی گژھِ نیرُن اَتھ۔ یہِ اَدلہٕ بدل، ییٚتہِ چھُ ہوومُت أمۍ رٮ۪تہٕ کول، ییٚتہِ چھُ درٛٲمٕتۍ درٛاے۔ أسۍ ما ہٮ۪کو اَتھ سۭتۍ رَلٲیِتھ یہِ؟ أسۍ وٕچھو یَتھ منٛز کُس لفظ چھُ یِمو یِم بیٚیہِ کیٛاہ ڈَبو منٛز یُس اَتھ سۭتۍ جُرِ۔ وارٕ تھٲیِو گوٚبرو نظر، صفحہ نمبر 44 پٮ۪ٹھ چھُ اَسہِ یہِ سوال دِتھ۔ رٮ۪تہٕ کول اوس، اَسہِ چھُ ہورٕ کٮ۪ن سبقَس منٛز پوٚرمُت۔ یہِ سبقَس منٛز درٛاو اَسہِ، گوٚو یہِ جُرِ اَتھ پنٛنِس سۭتۍ۔ ییٚکیٛاہ مےٚ چھُ ہوومُت ییٚتہِ نَس، رٮ۪تہٕ کول اوس۔ وۄنۍ کیٛاہ سۭتۍ جُرِ یَتھ سۭتۍ؟ اوس۔ گوٚو یہِ کیٛاہ، یَتھ سۭتۍ ترٛاوٕ بہٕ یَتھ ڈاٹ۔ گوٚو رٮ۪تہٕ کول اوس، اوس۔ اَمہِ پَتہٕ کیٛاہ سا چھُ درٛاو بیٛاکھ، اَمہِ پَتہٕ شُرۍ ٲسۍ۔ شُرۍ ٲسۍ۔ کیٛاہ ٲسۍ شُرۍ کَران؟ شُرۍ ٲسۍ پَران۔ تُہۍ وٕچھِو، یہِ شُرۍ ٲسۍ پَران، یہِ جُرِ ییٚمہِ جایہِ پٮ۪ٹھ۔ شُرۍ ٲسۍ پَران۔ جُریوا گوٚبرو یَتھ پنٛنِس سۭتۍ؟ شُرۍ ٲسۍ پَران۔ گوٚو، اَکھ لفظ آو اَسہِ گۄڈٕ بیٚیہِ منٛز اَتھ، رٮ۪تہٕ کول اوس، شُرۍ ٲسۍ پَران۔ آسمانَس کھوٚت، آسمانَس کھوٚت۔ وۄنۍ چھُ وٕچھُن اَتھ آسمانَس کھوٚت کیٛاہ؟ اَبُر۔ یہِ جُرِ أمۍ پنٛنِس سیوٚد۔ آسمانَس کھوٚت اَبُر۔ ییٚلہِ اوٚبُر کھوٚتُس، آسمانَس کھوٚت اوٚبُر۔ پَتہٕ کیٛاہ سا ووٚننَس؟ سۭتی لوگُن روٗد۔ سۭتی لوگُن روٗد۔ یہِ جُرِ پنٛنِس سیوٚد۔ سۭتی لوگُن روٗد۔ سۭتی لوگُن روٗد۔ یہِ چھُ گوٚبرو روٗد۔ گوٚبرو، یَتھ منٛز چھُ وٕچھان، آسمانَس کھوٚت اوٚبُر، سۭتی لوگُن روٗد، پَتہٕ کوٚرُن دوٚر۔ گوٚو جُریوا پنٛنِس سۭتۍ؟ آفتاب درٛاو نوٚن۔ آفتاب درٛاو نوٚن۔ شاباش، آفتاب درٛاو نوٚن۔ سٲری شُرۍ درٛاے۔ سٲری شُرۍ درٛاے۔ یہِ گژھِ تۄہہِ پنٛنِس سیوٚد پَتہٕ لیکھُن اَتھ۔ پنٛنِس سیوٚد کیٛاہ یِیَس؟ تھوٚوا یاد گوٚبرو؟ گوٚو وٕچھِو، بیٚیہِ وٕچھِو تُہۍ، تھٲیِو خیال۔ گۄڈٕ ووٚن اَسہِ رٮ۪تہٕ کول اوس۔ اَتھ کیٛاہ آو گوٚبرو؟ رٮ۪تہٕ کول اوس۔ شُرۍ ٲسۍ پَران۔ گوٚو اَتھ جایہِ آو اَتھ پَران بیٚیہِ منٛز۔ آسمانَس کھوٚت اوٚبُر۔ آسمانَس کھوٚت اوٚبُر۔ سۭتی لوگُن روٗد۔ پَتہٕ کوٚرُن دوٚر۔ آفتاب درٛاو نوٚن۔ سٲری شُرۍ درٛاے۔ سٲری شُرۍ درٛاے۔ گوٚو، بیٚیہِ منٛز درٛاو معنی اَسہِ اَتھ۔ ألفُک لفظو منٛز الفہِ کٮ۪ن لفظن رَلے کَتھ سۭتۍ؟ بے یَس سۭتۍ۔ پَتہٕ درٛاو معنی یِمَن لفظن، بَنیٛاو یہِ جملہٕ پوٗرٕ۔ گوٚو یہِ جملہٕ اَمہِ سۭتۍ پوٗرٕ۔ رٮ۪تہٕ کول اوس، گوٚو اَمہِ سۭتۍ گوٚو یہِ جملہٕ کلیئر۔ گوٚبرو، وٕچھِو یَتھ منٛز اَسہِ شیٚیِم سوال، یَتھ چھِ وَنان، ییٚتہِ چھِ اَسہِ کینٛہہ بَنٲیِتھ، کینٛہہ شکلہٕ۔ یِمَن شکلَن چھُ اَسہِ رنٛگ بَرُن۔ تۄہہِ چھُو سبقَس منٛز وٕچھمُت یہِ کیٛاہ اَسہِ چھُ أمۍ ہوومُت۔ سبز رنٛگ، نیوٗل رنٛگ، سنگتٔرۍ رنٛگ، وۄزُل رنٛگ، یِم یَتھ منٛز رنٛگ چھِ، لیوٚدُر رنٛگ، یِم سٲری رنٛگ چھِ أمۍ یَتھ ہٲومٕتۍ یَتھ منٛز اَسہِ۔ پَتہٕ چھِ یہِ دَپان، وۄنۍ ؤرِو سا تُہۍ۔ تۄہہِ ہسا دِمو أسۍ کینٛہہ شکلہٕ چھِ یَتھ منٛز بَنٲیِتھ، یِمَن شکلَن چھُ تۄہہِ بَرُن۔ یَتھ چھُ بَرُن بینِفیشری، یَتھ چھُ بَرُن آسمٲنی رنٛگ، یَتھ چھُ نیوٗل رنٛگ بَرُن، یَتھ چھُ سبز رنٛگ بَرُن، یَتھ چھُ لیوٚدُر رنٛگ بَرُن۔ گوٚبرو، یِتھ کٔنۍ یَتھ چھُ سنگتٔرۍ رنٛگ بَرُن، یَتھ چھُ وۄزُل رنٛگ بَرُن۔ دَپان، یِم بٔرِو سا یِم رنٛگ اَتھ منٛز۔ یِمَن چیٖز یِم یِم بَنٲیِتھ چھِ یِم شکلہٕ، یِمَن چھِ اَسہِ بَرٕنۍ یِم رنٛگ۔ یِمو رنٛگہٕ گوٚو تۄہہِ چھُو رنٛگہٕ ڈَبہٕ ہنا اَکھ اَنٕنۍ، پَتہٕ چھُو تۄہہِ اَتھ خۄشوٕنۍ یِمَے۔ گوٚبرو، سنگتٔرۍ رنٛگ، وۄزُل رنٛگ، یِم چھِ اَسہِ اَتھ سٲری یِم شکلہٕ بَنٲیِتھ، یِمَن چھِ یِم رنٛگ بَرٕنۍ۔ کیٛاہ چھِکھ بَرٕنۍ؟ یِمَن چیٖز یِم اَتھ منٛز دِتھ چھِ، تُہۍ وٕچھِو، وانٛگُن، مرژٕ وانٛگُن، سنگتر، بیگ، طوطہٕ، آسمان، کیٖل۔ گوٚو، یِم چھِ یہِ یِمَے شکلہٕ۔ تُہۍ وٕچھِو، گۄڈٕنیتھٕے چھُ وانٛگُن، اَتھ چھُ وایلیٹ رنٛگ بَرُن۔ پَتہٕ چھُ آسمٲنۍ رنٛگ بَرُن یَتھ منٛز۔ پَتہٕ چھُ حضرت، کیٛاہ چھِ وَنان، بَرُن یَتھ بیگَس نیوٗل رنٛگ۔ پَتہٕ کیٛاہ سا چھُ بَرُن اَسہِ، ییٚتہِ چھُ اَسہِ بَنٲیِتھ سبٕز رنٛگ۔ یہِ کُس چھُ اَتھ منٛز بَنٲیِتھ اَسہِ یَتھ منٛز؟ شاباش، طوطہٕ۔ تُہۍ وٕچھِو، طوطہٕ زٕ چھِ یِم بَنٲومٕتۍ یَتھ پٮ۪ٹھ۔ یِمَن طوطَن چھُ بَرُن گرٛیٖن رنٛگ، سبٕز رنٛگ چھُ بَرُن یِمَن منٛز۔ یِتھَے کٔنۍ چھُ پَتہٕ اَسہِ بَنٲیِتھ یَتھ منٛز لیوٚدُر رنٛگ، یَتھ وَنان چھِ کیل۔ یہِ چھِ کیل۔ یہِ کیل چھِ یہِ کہِ یورٕ کَنۍ بَنٲیِتھ، اَتھ چھُ بَرُن لیوٚدُر رنٛگ۔ تُہۍ وٕچھِو، کیل چھِ آسان لیٚدرٕے، چھِنہ آسان؟ گوٚو، یِمَن چھِ یِتھَے کٔنۍ بَرُن یِمَن چیٖزَن۔ سنگترَس چھُ بَرُن کُس؟ Orange colour. یَتھ مرژٕوانٛگنَس چھُ بَرُن اَسہِ وۄزُل رنٛگ۔ تہٕ یہِ چھُ تۄہہِ آزٕ پَنٕنۍ ہوم ؤرٕک، تُہۍ کٔرِو یہِ، بَنٲیِو تُہۍ یِم شکلہٕ، تُہۍ أنِو رنٛگہٕ ڈَبہٕ ہنا اَکھ، پَتہٕ بٔرِو یِم شکلہٕ اَصٕل پٲٹھۍ، یِمَن دِیِو چمکہِ ہن۔ تہٕ یِتھ کٔنۍ گٔے اَسہِ یہِ سوال، یُس اَسہِ سۄنٛزل اوس، یہِ گوٚو اَسہِ کمپلیٖٹ۔ تہٕ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔